ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ تُہۍ ٲسِو اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ بچو، آز چھُ اسلٲمی رٮ۪تن ہُنٛد، اسلٲمی کیلنڈرُک ماہِ ربیع الاول چلان۔ یہِ رٮ۪تھ چھُ اللہ تعالیٰ ہن تمام عالمن ہٕنٛدِ خٲطرٕ رحمت بنوومُت، تِکیازِ یتھ رٮ۪تس منٛز چھُ اللہ تعالیٰ ہن تمام عالمن پٮ۪ٹھ بالعموم تہٕ بالخصوص، خصوٗصی طور اُمتِ مسلمس پٮ۪ٹھ اکھ بوٚڑ احسان کوٚرمُت، ییٚمِچ ذِکِر اللہ تعالیٰ قرآنِ مُقدس منٛز پانہٕ وَنان چھُ، مےٚ ہسا کٔرمو تۄہہِ پٮ۪ٹھ یِم باقٕے چیٖز تۄہہِ دِتمو، مثال، صحتس مُتعلق، جسمٕکۍ أچھن ہُنٛد گاش، کۄٹھٮ۪ن ہُنٛد ہوش، باقٕے چیٖز وغٲرٕ۔ اَتھ پٮ۪ٹھ چھُنہٕ مےٚ تُہۍ، یہِ اوس مےٚ حق، یہِ دیُتمو تۄہہِ، مگر بوٚڑ احسان کیٛاہ کوٚر مےٚ تۄہہِ پٮ۪ٹھ؟ سُہ دیُتمو مےٚ تۄہہِ ٹوٹھ نبی حضرت محمد صلی اللہ علیہ وسلم، یُس تۄہہِ ہیٚچھنایو، ییٚمۍ تۄہہِ یہِ تعلیٖم دِژنو کہِ تُہنٛدِ خٲطرٕ کیٛاہ چھُ بہتر تہٕ کیٛاہ چھُ غلط۔ تۄہہِ کَمہِ سۭتۍ بَنہِ یہِ دُنیا تہِ سکوٗن سان تہٕ ٲخرتٕچ زندگی کِتھ پٲٹھۍ بَنہِ تۄہہِ آرام دہ۔ لہذا چھُ یہِ سُہ رٮ۪تھ چلان، یہِ چھُ اَسہِ پٮ۪ٹھ بوٚڑ احسان۔ اَسہِ پَزِ توجہ کَرُن یِمَن کَتھَن کُن، اَتھ تعلیٖم کُن، کہِ اَسہِ کِتھ پٲٹھۍ چھِ پَنٕنۍ زندگی گُزارٕنۍ تہٕ سانہِ زندگی ہُنٛد ماڈل کُس چھُ، وَتہٕ ہاوُکھ کُس چھُ۔ أسۍ چھِ پَران آزٕ کٲشرِ ٲٹھمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد سبق اولوٗدگی۔ اولوٗدگی یُس چھےٚ، یہِ چھُ اِنسانَس سٕنٛدِ زندگی پٮ۪ٹھ اثر ترٛاوان، اِنسان سۭتۍ پٮ۪ٹھ نہٕ کینٛہہ، بلکہِ تمام زُو زٲژَن پٮ۪ٹھ، بلکہِ یَتھ سٲرسٕے زٔمیٖنَس پٮ۪ٹھ تہِ۔ اللہ تعالیٰ سُنٛد نظام درہم برہم کران۔ بہٕ پَرٕ سبق۔ اِنسانَن کٔر زندگی ہٕنٛدٮ۪ن مُختٔلِف شعبَن منٛز ترقی۔ بٔڑۍ بٔڑۍ کارخانہٕ بنٲوِن تہٕ سڑکہٕ کرن تعمیٖر۔ ریل، ہوٲیی جہاز، ریڈیو، ٹیلی ویژن، ٹیلی فون، کمپیوٹر، انٹرنیٹ تہٕ جنگی ہتھیار کٔرِن تیار۔ آرام تہٕ آسٲیشہِ خٲطرٕ بنٲوِن رنگہٕ رنگہٕ سامان۔ اما پوٚز یہِ سورُے کرنہٕ سۭتۍ ہیٚژٕن اِنسانس پٲٹھۍ کٔمۍ سٕنٛز بٲج گژھٕنۍ۔ سُہ ہیوٚتُن اولوٗدگی ہٕنٛدِس پانہٕ وٲنۍ مٕتِس زالَس منٛز پھسُن، یہِ اَسہِ آز گوٚمُت چھُ۔ یعنی یِم تہِ اَسہِ حرکژ کَرِ، یِمو چھِ سٲنۍ زندگی مُتٲثِر کٔرمٕژ تہٕ أسۍ چھِکھ پریشان کٔرمٕژ۔ اَسہِ پَزِ یِمَن چیٖزَن کُن سَنُن۔ یہِ اوس أزیُک سبق۔ اُمید چھَم پَرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن تہِ توجہ۔